السلام علیکم دوستو، یہِ ویڈیو کلپ وٕچھِتھ گوٚوُس بہٕ واریاہ خۄش۔ ییٚلہِ بہٕ تۄہہِ ہاوٕ یہِ ویڈیو کلپ، تُہۍ تہِ گٔژھِو واریاہ خۄش۔ دوستو، چوٗنٛکہِ کشمیٖرَس منٛز چھِ آز واریاہ خانٛدر گژھان، یِم چھِ کران گیرَن ہٕنٛدِس طریٖقَس پٮ۪ٹھ خانٛدر۔ یہِ ویڈیو کلپ وٕچھِو تُہۍ، یِمَن تہِ چھُ اوسمُت خانٛدر، یِمو کِتھ پٲٹھۍ چھُکھ نِبومُت، پتہٕ کرو أسۍ اَتھ مُتعلِق برٛونٛہہ کُن کتھ۔ واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا يا وجيها عند الله، اشفع لنا عند الله. يا أبا الحسن، يا علي بن محمد، أيها الهادي النبي يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا يا وجيها. تۄہہِ وٕچھِو یہِ ویڈیو کلپ، اَتھ منٛز کیٛاہ چھُ یِمو کوٚرمُت۔ یِمن چھُ اوسمُت خانٛدر، یِمو چھُکھ تھٲومٕژ مہرٮ۪ن تھٲومٕژ لبہِ سۭتۍ، پانہٕ لٔگۍ مٕتۍ سٲری قرآنٕچ تلاوت کرنہِ۔ چوٗنٛکہِ دوستو، تۄہہِ آسیو پتہ کہِ حدیث پاک چھِ، یُس گیرن ہُنٛد طریٖقہٕ اپنایہِ، تتھ پٮ۪ٹھ چھِ 100% ناکٲمی۔ یُس نبی صلی اللہ علیہ وسلم سُنٛد سُنت کرِ اختیار، یعنی نبی صلی اللہ علیہ وسلم طریٖقہٕ اپنایہِ، تتھ پٮ۪ٹھ چھِ 100% کامیٲبی۔ وٕچھ دوستو، میانہِ طرفہٕ تۄہہِ لاسٹَس یِہوٚے گُزٲرِش کہِ اگر تۄہہِ چھُو کانٛہہ خانٛدر، سُہ گژھِ نہٕ گیرن ہٕنٛدِس طریٖقَس پٮ۪ٹھ کَرُن کینٛہہ، کیٛازِکہِ اَتھ منٛز چھِ 100% ناکٲمی۔ باقٕے دوستو، اگر تُہۍ یہِ میون ویڈیو ٲسِو وٕچھان یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، تہٕ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب۔ اگر فیس بُک پیجَس پٮ۪ٹھ ٲسِو وٕچھان، فیس بُک پیج کٔرۍزیو فالو۔ بیٚیہِ کٔرۍزیو یہِ ویڈیو شیئر، تاکہِ ساروِیَن لَگہِ پَتہ کہِ وٕنہِ تہِ چھِ گژھان اسلام کِس طریٖقَس پٮ۪ٹھ چھِ گژھان خانٛدر۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔